اسلام علیکم آج چھس بہٕ بناوان اکھ خاص ژیٹِنۍ سۄ گٔے دانِوَل ژیٹِنۍ دانِوَل ژیٹِنۍ آسِو تۄہہِ عموٗمَن کھٮ۪وٲنی مگر أزِچ دانِوَل ژیٹِنۍ بناوو أسۍ خاص یہِ آسہِ خاص تِکیٛازِ اَتھ منٛز ترٛاوو کینٛہہ خاص خاص چیٖز أسۍ وۄمید چھِ تۄہہِ وٕے أزِچ دانِوَل ژیٹِنۍ پَسنٛد پٔکِو کَرو أسۍ جلدی جلدی شروٗع پانٛژھ ٲٹھ دۄہ برونٛہہ اوس مےٚ یہِ دانِوَل ہُریومُت تہٕ یہِ اوس مےٚ تھوٚمُت یَتھ بوتلہِ منٛز پِرٛزٲرٕو کٔرِتھ تہٕ ٲٹھ دۄہ گٔژھِتھ تہِ وٕچھِو یہِ دانِوَل کیُتھ سَبٕز چھُ گِلاسَس منٛز اوس مےٚ نیُمُت آب تہٕ اَمِکۍ یِم موٗل چھِ یِم ٲسۍ مےٚ تھٲیمٕتۍ ییٚتھۍ آبَس منٛزٕے تہٕ اگرَے دانِوَل آسہِ بَچان یِتھَے کٔنۍ گژھِ یہِ پِرٛزٲرٕو تھاوُن کٔرِتھ دانِوَل ژور مےٚ اَصٕل پٲٹھۍ اَتھٕ کَڑِ مےٚ یِم پٔترِ تہٕ تھوٚوُم چھٔلِتھ چھُکِتھ تہٕ أزِچ یہِ ژیٚٹِنۍ بَناوو أسۍ یَتھ نیامہِ منٛز تہٕ میٲنۍ کینٛہہ نیٖلۍ مَرژٕوانٛگَن زٕ ژور تہٕ یَتھ لۄکچہِ تایہِ منٛز چھِ مےٚ نِمٕتۍ کینٛہہ ڈوٗنۍ گوجہِ تہٕ بیٚیہِ کینٛہہ کاجوٗ تہٕ یِم ڈوٗنۍ گوجہِ تہٕ کاجوٗ ترٛاوو أسۍ ییٚتھۍ نیامہِ منٛزٕے تہٕ لاگو أسۍ دَگٕنۍ یِم یِکوَٹَے ییٚلہِ أسۍ مَرژٕوانٛگَن چھِ الگ پٲٹھۍ دَگان تِم چھِنہٕ یِوان دَگنہٕ صحیح پٲٹھۍ کینٛہہ تہٕ مَرژٕوانٛگَن گژھن دَگٕنۍ ہمیشہِ ڈوٗنِس سۭتی گۄڈنٮ۪تھ ڈوٗنۍ کاجوٗ تہٕ مَرژٕوانٛگَن آیہِ وۄنۍ اَصٕل پٲٹھۍ دَگنہٕ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ یِم دانِوَل پٔترِ اوٗرۍ تہٕ دانِوَل ترٛاوو أسۍ پَتَے تہٕ لاگو بیٚیہِ یہِ ژیٹُن یوٗتاہ أسۍ ژیٹ دِمو اَسہِ تیوٗتاہ گژھِ یہِ مِہیٖنہٕ تہٕ یوٗتاہ یَتھ دَگ لَگہِ تیوٗتاہ بَنہِ اَسہِ دانِوَل ژیٚٹِنۍ اَصٕل کٔشیٖرِ منٛز چھُنہٕ سُہ کانٛہہ تہِ گَرٕ یَتھ منٛز نہٕ یہِ ژیٚٹِنۍ آسہِ یِوان بَناونہٕ چاہے سُہ خاندَر خُندَر آسہِ ہا چاہے سُہ کانٛہہ خاص دۄہ آسہِ ہا یا چاہے سُہ عام دۄہ آسہِ ہا تہٕ ژیٚٹِنۍ چھِ سٲری کھٮ۪وان شوقہٕ سان تہٕ کینٛہہ مِنَٹ گٔژھتٕے چھِ ژیٚٹِنۍ وۄنۍ تَیار دانِوَل رَلیو پوٗرٕ ڈونٮ۪ن سۭتۍ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ اَکھ خاص چیٖز سُہ گوٚو یہِ زیُر مےٚ چھِ زیُر اوٚڑ چَمچہٕ نیُمُت یہِ مُر مےٚ اَتھَس پٮ۪ٹھ تہٕ یہِ ترٛاوو أسۍ اَتھ اوٗرۍ بیٚیہِ اوس مےٚ چَکَس تھوٚمُت دۄد ترٛٲیِتھ یہِ چھُ زامہٕ دۄد یہِ اوس مےٚ تھوٚمُت یَتھ چھانہِ منٛز اَتھ چھُ پوٗرٕ آب وۄنۍ ووٚتھمُت تہٕ یہِ گوٚو وۄنۍ خۄشِک تہٕ یِم ترٛٲے مےٚ اَتھ ترٛےٚ چَمچہٕ بیٚیہِ ترٛاوہوس نُنہٕ چَمچہٕ اوٚڑ تہٕ لاگو أسۍ وۄنۍ یہِ دۄد نوٗن ییٚتھۍ ژیٚٹنہِ سۭتۍ وۄنۍ رَلاوُن یہِ بَنہِ وۄنۍ یِہوٚے دۄدٕ آلہٕ ہِش واریاہ مَزٕدار تہٕ میٖٹھ ژیٚٹِنۍ تُہۍ ییٚلہِ یہِ بَنٲیِو واریاہ مَزٕ لَگوٕ تۄہہِ اِنشاء اللہ تہٕ دۄن ترٛٮ۪ن مِنٹَن رَلاوو أسۍ یہِ صحیح پٲٹھۍ وۄنۍ چھُنہٕ یہِ دَگ دیُن کینٛہہ وۄنۍ چھُ خٲلی یہِ رَلاونٕے یوت وٕچھِو کِژھ خوٗبصوٗرت تہٕ مَزٕدار ژیٚٹِنۍ گٔے اَسہِ تَیار مےٚ نی یہِ لۄکٕٹ تایہِ پِنٛز تہٕ أتھۍ منٛز پھِرو أسۍ یہِ ژیٚٹِنۍ وٕچھِو حظ کیُتھ شوٗبِدار ژیٚٹِنۍ بَنے اَسہِ ماشاء اللہ ییٚتٮ۪ن دِمو أسۍ تایہِ تھپھ تھپھ اَتھٕ سۭتی یُتھ یہِ پھٔہلہِ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ تھوڑا سا خربٕز بیول یَتھ زَن أسۍ پھیرنہِ گوجہِ تہِ چھِ وَنان بیٚیہِ ترٛاوہوس یِم پَمپکِن گوجہِ تہِ یِمَن زَن أسۍ پٲرِم اَلہٕ بیول تہِ چھِ وَنان بیٚیہِ ترٛاوہوس پٮ۪ٹھٕ یِم دانِوَل پٔترِ اَکھ زٕ تہٕ سَجاوہون اَمے سۭتۍ تہٕ تَیار چھِ أزِچ خاص دانِوَل ژیٚٹِنۍ تہٕ وۄمید چھِ تۄہہِ آسوٕ یہِ أزِچ دانِوَل ژیٚٹِنۍ پَسنٛد آمٕژ تُہۍ تہِ بَنٲیزیو بیٚیہِ ٲسۍزیو وَنان اَسہِ کَمنٛٹ سیٚکشَنَس منٛز کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم